باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فِفتھ کلاسٕکۍ بچہٕ یِم چھِ، تِم کڑن پنٕنۍ اردو کِتاب۔ أسۍ چھِ پرُن، اَسہِ سبق پرو أسۍ آز گفتگو کے آداب۔ کیٛاہ پرو؟ گفتگو کے آداب۔ پٮ۪ٹھ کِنۍ چھِ کینٛہہ وٲڈ اَتھ دِتھ، گۄڈٕ پرو یِمَے۔ بات کاٹنا، چغل خوری، کلی کھلنا، ملامت، بدگمانی۔ گفتگو کے آداب۔ ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے، نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ جس کسی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ لو۔ بات کیسی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ کسی کی بات کاٹنا سخت عیب ہے۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو لے، تم ہرگز اپنی بات شروع نہ کرو۔ البتہ کوئی سخت ضروری ہو تو اول اس شخص سے معافی مانگو، تب بات کہو۔ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ بن سوچے بولنا بیوقوفی ہے۔ ایک ہی بات کو بار بار کہنا یا ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں۔ ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ دَپان، ییٚلہِ گفتگو آسہِ کَرُن، ییٚلہِ کٲنٛسہِ سۭتۍ کَتھ آسہِ کَرٕنۍ، گفتگو چھِ وَنان کَتھ کَرنَس، کیٛاہ چھِ وَنان؟ دَپان، ییٚلہِ تہِ کٲنٛسہِ سۭتۍ کَتھ آسہِ کَرٕنۍ، مُنٲسِب آواز کٔرِو اِستعمال۔ کیٛاہ کٔرِو؟ مُنٲسِب آواز کٔرِو اِستعمال۔ دَپان، نہ گژھِ زیادٕ تھدِ آسٕنۍ آواز، نہ گژھِ زیادٕ پَست آسٕنۍ۔ کیٛاہ گژھِ؟ نہ گژھِ زیادٕ لوٚت آسٕنۍ، نہ گژھِ زیادٕ تھدِ آسٕنۍ آواز۔ نہ تو، اچھا، دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والوں کو ناگوار گزرے۔ نہ گژھِ ییٖژ لۄتہِ آسٕنۍ آواز کہِ اِنسان بوزِ نہٕ کینٛہہ۔ نہ گژھِ ییٖژ زیادٕ آسٕنۍ کہِ یُس بوزَن وول آسہِ، أمِس پھَٹَن کَن، أمِس گژھِ ناگوار۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے۔ نہ گژھِ تیز تیز کَتھ کَرٕنۍ، نہ گژھِ تیز تیز کَتھ کَرٕنۍ کہِ بیٚکِس گژھِ کَتھ سَمجھ گۄڈٕ یِنۍ۔ تَمہِ اَنداز گژھِ کَتھ کَرٕنۍ کہِ بیٚکِس گژھِ کَتھ سَمجھَس یِنۍ۔ نہ گژھِ رُکِتھ رُکِتھ کَتھ کَرٕنۍ۔ چھِنہ رُکِتھ کَران کانٛہہ کَتھ، رُکِتھ کَران کَتھ۔ اَمہِ سۭتۍ یِوان تنٛگ یِوان اِنسان۔ کیٛاہ چھِ یِوان؟ جس کسی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ لو۔ دَپان یَتھ کٲنٛسہِ سۭتۍ تہِ کَتھ آسہِ کَرٕنۍ، کیٛاہ آسہِ؟ گۄڈٕ گژھِ وٕچھُن وقت، موقعہٕ چھا مےٚ کَتھ کَرنُک؟ خبر میٛٲنۍ کَتھ ما باسہِ أمِس کینٛہہ بُرٕ۔ بات کیسی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ دَپان کَتھ کیٛازِ آسہِ نہٕ واریاہ اِمپاٹَنٛٹ، واریاہ ضروٗری کَتھ کیٛازِ آسہِ نہٕ، مگر اگر بے وقتہٕ ؤنِو، تیٚلہِ باسہِ کیٛاہ؟ عجیٖب کَتھا یہِ، یہِ چھِ باسان یہِ تیٚلہِ، یہِ عجیٖب کَتھا چھِ باسان تیٚلہِ۔ کسی کی بات کاٹنا سخت عیب ہے۔ دَپان کٲنٛسہِ ہٕنٛز کَتھ ژَٹٕنۍ، کٲنٛسہِ ہٕنٛز کَتھ ژَٹٕنۍ گٔے مطلب یہِ کہِ زٕ نفر آسَن پانہٕ ؤنۍ کَتھ کَران، بہٕ یِمہٕ یورٕ ترٛیٚیِم، بہٕ لاگہٕ منٛزٕ بہٕ کَتھ کَرٕنۍ، أتھۍ چھِ وَنان کَتھ ژَٹٕنۍ۔ کیٛاہ چھِ وَنان؟ دَپان یہِ ہسا اَکھ بوٚڑ عٲب۔ کیٛاہ چھُ؟ جب تک دوسرے شخص کی گفتگو ختم نہ ہو لے، تم ہرگز اپنی بات شروع نہ کرو۔ دَپان، ییٖتِس کالَس نہٕ یِمَن دۄن پانہٕ ؤنۍ کَتھ ختم گژھِ کینٛہہ، ییٖتِس کالَس نہٕ اَکھ نفر کَتھ مۄکلایہِ کٔرِتھ کینٛہہ، تیٖتِس کالَس مہ کر ژٕ پَنٕنۍ کَتھ شروع کینٛہہ۔ البتہ اگر کوئی سخت یا ضروری ہو تو اول اس شخص سے معافی مانگو، تب بات کہو۔ وۄنۍ زَن آسہِ کانٛہہ ضروٗری کَتھ وَنٕنۍ، کیٛاہ آسہِ؟ کانٛہہ ضروٗری کَتھ وَنٕنۍ، تیٚلہِ چھِ گۄڈٕ تٔمِس معٲفی منٛگٕنۍ۔ کیٛاہ چھِ منٛگٕنۍ تٔمِس؟ ہے، مےٚ دِ حظ معٲفی، بہٕ کَرٕ ہا کَتھ اَکھ، بہٕ وَنہٕ ہا کَتھ اَکھ۔ یِتھ پٲٹھۍ أمۍ ادا چھِ کَرٕنۍ، اگر ضروٗری کَتھ آسہِ کینٛہہ۔ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ دَپان گۄڈٕ گژھِ کیٛاہ؟ کَتھ سونٛچٕنۍ۔ کیٛاہ گژھِ؟ کَتھ گۄڈٕ گژھِ سونٛچٕنۍ، پَتہٕ گژھِ وَنٕنۍ۔ گۄڈٕ گژھِ اِنسان وَنُن، بہٕ کُس کَتھ کَرٕ، بہٕ کَمہِ اَنداز کَرٕ کَتھ، خبر اَمہِ سۭتۍ ما وۄتھِ کینٛہہ فِتنہٕ، کینٛہہ مُشکِل ما گژھِ اَمہِ سۭتۍ، کٲنٛسہِ ما باسہِ بُرٕ۔ گۄڈٕ گژھِ سُہ سونٛچُن۔ بن سوچے بولنا بیوقوفی ہے۔ دَپان بن سوچے بولنا گوٚو سونٛچنہٕ بغٲر کَتھ کَرٕنۍ۔ سونٛچنہٕ بغٲر کَتھ کَرٕنۍ چھِ، یہِ ہسا گٔے بیوقوفی۔ کیٛاہ گٔے؟ یا ایک ہی بات کو بار بار کہنا یا ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں۔ دَپان اَکٕے کَتھ بار بار وَنٕنۍ یا اَکُے لفظ بار بار وَنُن، بار بار وَنُن، یہِ ہسا چھُنہٕ ٹھیٖک۔